مودی صاحب، ییٚلہِ ژےٚ آرٹیکل 35A پھٕٹرووُتھ، بہٕ کوتاہ خۄش گوٚوُس تَمہِ دۄہ۔ بہٕ بنووُس خۄدایَن تَمہِ وِزِ 5 وُہُر۔ تَنہٕ پٮ۪ٹھ بنیووُس بہٕ اکھ خطرناک BJP۔ تیٚلہِ کیٛازِ چھی ریش گُتُل؟ یہِ ژھٕنۍ زے کٲسِتھ۔ بہٕ ہاوَے ژےٚ، اگر ژٕ یہِ ریش ژھٕنکھ کٲسِتھ، پتہٕ وٕچھکھ ژٕ، تِم تِم رۄپیہِ دِمَے، گٲڑۍ اَنَے، مگر ژٕ ژھٕن ریش کٲسِتھ۔ بیٚیہِ دِ لُکن ہٲوِتھ، کٲشرٮ۪ن دِ ژٕ ہٲوِتھ کہِ بہٕ چھُس اکھ بوٚڑ بار انڈین۔ اوکے مودی صاحب، یہِ ژٕ وَنکھ بہٕ چھُس تٔتھۍ پٮ۪ٹھ، مگر مےٚ میلیا پٔزۍ پٲٹھۍ گٲڑۍ تہٕ پونٛسہٕ؟ اگر مودی صاحب یہِ مےٚ میلہِ، پتہٕ حظ وٕچھکھ ژٕ مودی صاحب، بہٕ کرکھ کٲشِرۍ لُکھ پھرٛٹۍ، تِمن دِمہٕ بہٕ ہٲوِتھ کہِ بہٕ چھُسا اکھ بوٚڑ بار انڈین نوٲز کِنہٕ کِہیٖنۍ۔ مگر مودی صاحب، یہِ اکھ کتھ تھٲیتو یاد، بہٕ چھُس انڈین، مےٚ پٮ۪ٹھ رٔٹۍزیو نہٕ شک وک کینٛہہ، بہٕ چھُس توتہِ تہٕ توتہِ انڈین۔ جاوید قریشیا، مےٚ کتہِ کوٚر نتہٕ ژےٚ پٮ۪ٹھ شک؟ مےٚ چھِ پَیی ژٕ چھُکھ انڈین، چٲنۍ چھےٚ مےٚ گۄڈَے پَے۔ یہ کپڑے پھاڑ کے، یہ کپڑے پھاڑ کے ہندوستان کہاں پہ بستا ہے؟ اس دل میں بستا ہے، اس دل میں۔ اس ترنگے کی عزت اس دل میں ہے۔ اس ترنگے کو اس دل سے کوئی نہیں نکال سکتا ہے۔ یہ بات ذہن میں رکھنا مودی صاحب۔ مگر ژٕ تھاو اکھ کتھ یاد، تُہۍ کٲشِرۍ چھِو نمک حرام۔ تُہۍ گژھیو صرف پونٛسہٕ آسُن، بیٚیہِ یِم گاڑِ واڑِ آسنہِ۔ تۄہہِ چھُو پونٛسَن سۭتۍ۔ تُہۍ کیٛاہ گوٚو؟ ما کٔرِو یہِ۔ بٔنِو سُلہِ گَرِ اِنڈین نوٲزۍ۔ پَتہٕ پَشتٲیِو۔ مودی صاحب، بہٕ کیٛاہ کَرٕ وۄنۍ؟ مےٚ کٔر واریاہ زیادٕ کوٗشِش کہِ کٲشِرۍ بَنَن نہ ہِندُستان نوٲزۍ، مگر یِمَن چھُنہٕ اَندان کِہیٖنۍ۔ یِم چھِ صرف پاکِستانُک گیٖد گٮ۪وان۔ یِمَن نیرِ نہٕ یہِ پاکِستان دِلہٕ منٛز کینٛہہ۔ مےٚ چھِ پَے یِم چھِ صرف پاکِستٲنۍ، پاکِستان چھِ پاکِستٲنۍ روزان۔ آ، وۄنۍ کَر ژٕ بیٛاکھ کوٗشِش۔ ژٕ ژھٕن سٲری پَلو ژٔٹِتھ میٖڈیاہَس برٛونٛہہ کَنہِ تہٕ پَبلِکَس منٛز۔ وٕچھو کٲشِرۍ کیٛاہ کَرَن، یِمَن گژھِ دَزُن خوٗن۔ مگر مےٚ ما وَسَن مودی صٲب تھۄکہٕ، مےٚ سٲری کشمیٖرٕکۍ لُکھ ژھٕنَن تھۄکہٕ، تَتھ کیٛاہ کَرو؟ وَسنَے تہٕ وَسنَے تھۄکہٕ، مےٚ کیٛاہ تَتھ سۭتۍ؟ تیٚلہِ کُس اِنڈین نوٲزۍ چھُکھ ژٕ، ییٚلہِ نہٕ ژٕ یہِ کٲم کَرَکھ؟ گژھ گۄڈٕ توٗرۍ، أسۍ بَناوو یَتھ پارٹ 2 پَتہٕ الگ۔ کَر ژٕ گۄڈٕ یہِ کٲم، ژَٹ ژٕ گۄڈٕ پَلو۔